چاڈورہ مین برج کی بات کریں گے، جہاں پر ہم اس وقت موجود ہیں۔ خالی وہ ایک واحد برج ہے، چاڈورہ چار شریف کو کنیکٹ کر رہا ہے، مگر پچھلے ایک مہینے سے اس برج کو بند کیا گیا ہے اور اس کے بعد چار شریف کے علاقے کے لوگوں کو یا چاڈورہ کے علاقے کے لوگوں کو کس طرح کے مشکلات آئے اور کس طرح کے مشکلاتوں کا سامنا کرنا پڑا، آج ہم یہاں پر مقامی لوگوں سے جانیں گے۔ آپ اپنا نام بتائیں جناب۔ غلام محی الدین پال۔ پال صاحب، جس طرح سے ہم چاڈورہ کی ڈیولپمنٹ کو دیکھتے ہیں، یہِ ژوڈُر چھُو تۄہہِ مرکز، مرکزی حیثیت چھِ یَتھ۔ تقریباً چھُ ژور کانسٹِچُوَنسی رَلان۔ تُہۍ وٕچھِو یِمَن ان ایمپلایمنٹ یوٗتھ چھُ یا بٕڈٕ چھِ، موج چھِ، بیٚنہِ چھِ، یِمَن کُن وٕچھِو تُہۍ۔ اگر تۄہہِ کانٛہہ الٹرنیٹِو یَتھ کوٚڑمُت آسہِ ہو، وٕنکیٚس آسہٕ ہو نہٕ أسۍ یَتھ مُشکِلاتَس منٛز کینٛہہ۔ سوالٕے چھُنہٕ یہِ پریشٲنی آسہِ ہا نہٕ وٕنکیٚس، یۄس پریشٲنی وٕنکیٚس چاڈورہ تحصیٖلَس ژارِ شریٖفَس چھےٚ۔ یہِ پریشٲنی چھَنہٕ کُنہِ ڈسٹرکس، یہِ پریشٲنی چھَنہٕ کُنہِ لُکن، ماجہِ بیٚنہِ۔ تُہۍ وٕچھِو پریشٲنی حال چھِ۔ اَپارِ چھِ پٮ۪وان اَکھ گٲڑۍ کَرٕنۍ، دِتَکھ شہرٕ پٮ۪ٹھ 40 رۄپیہِ۔ یَپارِ چھِ پٮ۪وان بیٛاکھ گٲڑۍ کَرٕنۍ، گژھان چھِ۔ نَتہٕ چھِ مرکزی حیثیت، ییٚمہِ ساتہٕ تہِ کانٛہہ وزیٖر اعظم بَنان چھُ، وزیٖر اعلیٰ بَنان چھُ، کانٛہہ تہِ، سُہ کَمہِ تہِ گاو، سُہ چھُ کھسان شہرٕ، کوٚت سا چھُ کھسُن، ٹی این ٹی چھُ آسان گاڑِ کَرُن، مےٚ چھُ کھسُن ژارِ شریٖف، مےٚ ہسا چھِ اَتھ ژارِ شریٖفَس کُن دیُتا یِمو دیان زانٛہہ، علمدارِ مُلکہِ کشمیٖرَس کُن، اَتھ یوٗس مرگہِ کُن دیُتا یِمو دیان زانٛہہ، یَس یوٗس مرگ ییٚلہِ دۄدٕ پَتھرِ کُن یِمو دیُت، گُلمرگہِ کُن دیُت، تَتھ پیوٚوُکھ ماسٹر پٕلانَس منٛز روڈ۔ تُہۍ ؤنِو مےٚ، اَتھ یوٗس مرگہِ کُن دیُتا یِمو توجہ، علمدارِ مُلکہِ کشمیٖرَس، پکھر پوٗرِس کُن، تَتھ دیُتا یِمو دیان؟ بہٕ چھُس یِمَن یُتھُے نالَس تھپھ ژھٕننہٕ کھۄتہٕ یِم چھِ اکھ أکِس جیٚپۍ ژھٕنان۔ چاہے ڈی سی صٲب کرِ کٲم، یِوان چھُ بیٛاکھ، ہے، یہِ ہسا کٔر مےٚ کٲم، کرِ ایم ایل اے کٲم، یہِ ہسا کٔر مےٚ کٲم۔ تُہۍ مہٕ تھٲیِو، بہٕ چھُس تِمن اَکوے رِکویسٹ کران، تِم مہٕ کٔرِن یہِ نظر، یہِ کٲم کٔر مےٚ۔ تِمن چھنہٕ کٕہٕنۍ تہِ مِنت یتھ عوامس تھاوٕنۍ۔ ڈی سی صٲبس چھنہٕ کٕہٕنۍ مِنت تھاوٕنۍ، تِکیازِ سُہ چھُ ڈی سی پرٛٮ۪تھ کٲنٛسہِ ہُنٛد۔ ایم ایل اے صٲبس چھنہٕ مِنت تھاوٕنۍ کٕہٕنۍ، سُہ چھُ ایم ایل اے پرٛٮ۪تھ کٲنٛسہِ ہُنٛد، چاہے پبلک سروینٹ۔ Public servant. تِمن پزِ یہِ نظر تھاوٕنۍ رل کے مل کے۔ سیاست پزِ نہٕ یتھ منٛز کرٕنۍ۔ سیاست یک طرف ترٲیِتھ تِمن پزِ ژوڈرِ کہِ ییٚمہِ ترقی، تعمیٖر ترقی خٲطرٕ، پاپر جٲہی خٲطرٕ، ییٚتٮ۪ن زن ییٚتٮ۪ن لُکن آرام واتہِ، تمہِ خٲطرٕ پزِ تِمن کٲم کرٕنۍ۔ اگر نہٕ تِم امہِ خٲطرٕ کٲم کرن، پروردگارِ کریٖم رٹہِ نا تِمن، یہِ کُرسی روزِ أتی، تِمن ہے قہر کرِ پروردگارِ۔ تِمن چھُس بہٕ یِہوٚے رِکویسٹ کران، رٔلِتھ مِلِتھ پانہٕ ؤنۍ مہٕ کٔرِن جنگ جدل، پانہٕ ؤنۍ مہٕ ژھٕنِن تِم سٔمِن أکسٕے جایہِ، ییٚمہِ ژوڈرِ خٲطرٕ، ژارِ شریٖف خٲطرٕ سوٗنٛچُن کینٛہہ۔ ییٚتہِ چھِ دربدر، سٲری دربدر اکھ أکِس کُن وٕچھان، نہ چھِ دُکاندارن کٲم ییٚمہِ کٔدلہٕ سۭتۍ، نہ چھِ عوامس۔ سورُے بیٖٹھ تہٕ اَمہِ سۭتۍ بیٖٹھ سٲری۔ سٲری بیٖٹھ۔ وۄنۍ چھِ بناوان یِم ہور یپٲرۍ یپٲرۍ۔ یُس یہِ پونٛسہٕ چھُ، یہِ چھُ بے فضوٗل۔ یہِ اگر اَکے سایڈٕ بناوہن، اَکے اَندٕ، گاڑِ وٲلۍ پریشان سٲری۔ ییٚتہِ چھُنہٕ کٕہٕنۍ بناونہٕ آمُت۔ یِم یپٲرۍ 10 لَچھ لٲگِکھ، ہُپٲرۍ لٲگِکھ 10 لَچھ۔ یِم اگر یَتھ لاگہن 5 لَچھ، یہِ گوٚو فِٹ، گوٚو عوام گوٚو اَمے کٔدلہٕ کِنۍ۔ پرواے ما اوس کٲنٛسہِ؟ وٕنکیٚس اگر اَپارِ چھِ تران یپور خریٖدار، یپارِ تران اَپور، یِمن چھُ گژھُن یپٲرۍ، یپٲرۍ۔ اگر ہسپتالس منٛز کٲنٛسہِ آسہِ گژھُن۔ ہسپتالٕچ کتھ کرو تۄہہِ، سٲنۍ موج بیٚنہِ گبہِ کھۄر یا کانٛہہ تیُتھ بٮ۪مار چھُ آسان۔ آرٕ مٔنٛزۍ، آرٕ مٔنٛزۍ ترِ، آرٕ مٔنٛزۍ ترِ۔ تٔمِس اوس سیوٚد راہِ راست روڈ، ییٚتٮ۪تھ اوس کٔدل ژارُن۔ اگر اتھ کٔدلس اکُے ٹھوٚر دِہن، یپٲرۍ تہِ 30 لچھ، یپٲرۍ تہِ 30 لچھ، ہتر کیٛاہ آو یتھ؟ تُہُنٛد وَنُن چھا کہِ یُس وٕنکیٚن پونٛسہٕ چھُ یِوان ڈیولپمنٹ خٲطرٕ، یہِ چھُ گژھان ضایع؟ یہِ چھُ ضایع، یہِ چھُ ضایع۔ یِم پونٛسہٕ چھِ بے فضوٗل۔ یہِ چھُ اَسہِ، مان ژٕ، بجلی فیٖس کھالہِ وۄنۍ ڈبل، کھالہِ نا؟ بِلکُل۔ یہِ چھُ أتھۍ کُن گژھان۔ یِم چھِنہٕ پَنُن پونٛسہٕ لاگان۔ کینٛہہ۔